یہ چانہ گٹ سے نور گو جاری یہ چانہ گٹ سے نور گو جاری چھم امید واری بوز فریاد یا نبی بوز تم یم نال ساری چھم امید واری بوز فریاد نور چانہ بنت گو کل سمساری ہیری بون سوی نور گاہ تراوان بخش نے ذاتن یم شرف ساری چھم امید واری کلمس حکمات تل پرد ساری کرنی ظاہری میون معشو عادس احمد کرت مل ساری چھم امید واری بوز فریاد لاہ مزہ اللہ بنت رازداری لاہ مز اللہ بنت رازداری کیا گو آشکار کیا پنہار نونہا گئی پوشنس مز رازداری چھم امید واری بوز فریاد باد ناری آب سید ملون کرنس پور ہوہس تو روہس ملا گو جاری چھم امید واری بوز فریاد رازس ماز چھے پوشید کاری تمثیل آدم زانیم دمدار رسول لولس چھا خریداری چھم امید واری صبح سی تک گزارا سی دپا غمش زنجیر کرم ازلن غمش زنجیر کرم ازلن توے چھس خون دل ہارا غمش زنجیر کرم ازلن توے چھس خون دل ہارا بچھس بیکس تھیم کس کان بچھس بیکس تھیم کس کان توے چھس خون دل ہارا ڈکیت گم پنن درجل تمے خاکس اندر وٲسِل ونے کس حال دزم میتان توے چھس خون دل ہارا مے ترٛووُم پتھ برونٛٹھ نظرا مے ترٛووُم پتھ برونٛٹھ نظرا پوٚتُس بیوٗٹھُم بہٕ چھُس تنہا دپر کُنیر وٕچھتھٕے بہٕ چھُس نالان کُنیر وٕچھتھٕے بہٕ چھُس نالان توے چھُس خوٗنہِ دل ہاران سٔرِتھ پانس مےٚ گٔے پرکٲش مےٚ چھم ودنس یہِ اسنہٕ چٲش سٔزِتھ پانس مےٚ گٔے پرکٲش مےٚ چھم ودنس یہِ اصلہٕ چٲلۍ بہٕ چھُس خاموش وٕچھِتھ دٔدوَن بہٕ چھُس خاموش وٕچھِتھ دٔدوَن توے چھُس خوٗنہِ دل ہاران پرے ژھیوٚن ہیٚیم کُس مےٚ پرے ژھیٚنِس ہیٚیم کُس مےٚ برے مرگن کوٚرُس کن تھاو مرے آز یا پگاہ وقتن توے چھُس خوٗنہِ دل ہاران بہٕ نیرے جامنہِ دِتھ چاک مےٚ آمن انڈر بٔے بے باک کرے کیٛاہ بہٕ لولہٕ پامن توے چھُس خوٗنہِ دل ہاران نہ چھُم آرام نہ نِندٕر تہٕ نہ دِوان چھُس وٕنہِ ہیٚیم کُس مےٚ خریدٲری کریم زخمن توے چھُس خوٗنہِ دل ہاران ونان رسول ہور بیانس منٛز گۄلالس داغ چھُ سیٖنس منٛز چھۄکن للوان اندر درمان توے چھُس